آے خۄدایا، کۭتِس ژھانٛڈَکھ وۄنۍ یِم چیٖز، ہاں؟ تھوٚکُس وۄنۍ یِم چیٖز ژھانٛڈان ژھانٛڈان۔ دۄہ راتھ گٔے یِم چیٖز ژھانٛڈان، وٕنہِ چھِنہٕ نظرِ گژھان۔ خۄدایا، کر ژٕ پننہِ فضل۔ وۄنۍ تھوٚو تٔمِس میٛانہِ ؤنِتھ رٮ۪تھ ٹایِم، نَتہٕ کیٛاہ کَرٕ ہا؟ وۄنۍ ٲسۍ یہِ ژھانٛڈان، وٕنہِ چھِنہٕ نظرِ گژھان۔ نہ، أسۍ ژھانٛڈو یِمن باغن منٛز، یپٲرۍ یپٲرۍ تھاوو باغن منٛز نظر، اگرے آے نہٕ أتھۍ، تیٚلہِ چھُ سہل مسلہٕ۔ اگر أتھۍ آے، پتہٕ کیٛاہ کرو تیٚلہِ؟ تہٕ خۄدایا نہ دِوان، وَلہٕ أسۍ ژھانٛڈو، وَلہٕ ییٚلہِ أسۍ ژھانٛڈو تیٚلہِ یِن، ییٚلہِ أسۍ ژھانٛڈو معلوٗم تہِ کرو۔ اے، پٔتِم ژور دۄہ وٲتۍ ژھانٛڈان، کیٛاہ ییٚلہِ نہٕ ژھانٛڈو تیٚلہِ یِن اَتہِ۔ ہے نہ، وَلہٕ بیٚیہِ ژھانٛڈو پانٛژن دۄہن دۄہنٕے، رٮ۪تھ پھکرس تہِ کَڑو ییٚتھٮ۪ن۔ ژٕ کَتھ بہٕ مارٕ ییٚمہِ شوٚٹ تہِ چھُ پھکھے دۄہن دۄہنٕے۔ اَسہِ گٔیے ژور دۄہ یوٗرۍ، نہ کھیوٚو کینٛہہ، نہ چیوٚو کینٛہہ۔ ہے، یپٲرۍ وٕچھ نا سٲرسٕے، وۄنۍ چھِ یپٲرۍ یِم باغ زٕ ژور، یِوان وٕچھو کُنہِ جایہِ ما آسہِ سُہ۔ پَتہٕ چھِ یپٲرۍ جنٛگلی جانورن ہُنٛد خطرٕ، ہاپُت خرسہٕ بیترِ، أسۍ کیٛاہ کرو؟ ییٚلہِ کھٮ۪ن تہٕ پتہٕ کیٛاہ کرو؟ گانٛدٕے گژھِ نا صاف، پکہِ صاف۔ سُہ ترٛایہِ فیاض، سُہ ترٛایہِ ییٚتہِ وۄنۍ یہِ گرِ کُنُے زوٚن۔ ہے نا، ژٕ کر کٲم، ژٕ کر کٲم، ژٕ گژھ گرٕ۔ ہے، تِم ژھانٛڈ ژٕ تیٖرۍ یپٲرۍ۔ بہٕ کَرٕ یپٲرۍ بیٚیہِ پَرٕ تھوڑا، اگرے آیو یَتھ باغس منٛز خبر ییٚتے ما آسن یِم تیٖر میٲنۍ، ہاں؟ فیاض احمدس کیٛاہ وَنہٕ وۄنۍ بہٕ، اگر نہٕ تِم مٔتھۍ آے، خۄدایا۔ یورٕ چھِنہٕ وُنہِ نٔنی یِم تیٖر میٲنۍ، ہاں؟ خبر یِم تیٖر میٲنۍ کَتہِ آسن ٲخٕر، خۄدایا۔ السلام علیکم۔ السلام علیکم۔ مےٚ باسان، یہِ چھُ آوُر کتھ تام سۭتۍ۔ خبر بوزان چھا؟ یپٲرۍ چھُس بہٕ پننُے پریشان، یہِ کِتھ پٲٹھۍ کتھٕے کران۔ آ، وعلیکم، وعلیکم۔ وَن حظ۔ تُہۍ چھِو نہٕ حظ یَوٕ، تِمو یَوٕ وَنیٛاو مَچہِ بۄنہٕ کَنہِ۔ آ، بہٕ چھُس ڈَلیومُت چھُس، أڑ رَژھ چھِ ڈَلیمٕژ، سُے چھُس بہٕ، وَن ژٕ۔ ہے، بہٕ چھُس واریاہ پریشان چھُس بہٕ۔ تِم وَنیٛاو مےٚ تیٖرَن ہُنٛد۔ ژھۄپہٕ کر، ژھۄپہٕ کر۔ مےٚ ہسا چھُ ڈٔلِتھ مغزٕ، مےٚ چھُ مغزن ٹاس۔ ہے، بہٕ ہسا چھُس پریشان، ہے، یپٲرۍ ہسا۔ دُہ چھا صحیح، دُہ چھا صحیح۔ ہے، ژٕ چھا صحیح دُہ گۄڈٕ؟ ہے، گۄڈٕ ؤنۍ زِ میٲنۍ کتھ حظ، یپٲرۍ حظ آ، ہے، مَتہِ رژھا کٔرۍتو میٲنۍ۔ مَتہِ رژھ کَرٕ بہٕ۔ وَن سا، مےٚ چھِ چندٕ خٲلی آز، کوٗتاہ گژھی؟ ہے، مےٚ نہ سا چھِنہٕ پونٛسہٕ ضروٗرت، پتہٕ تہِ 18 لچھ رۄپیہِ ہیٚککھا دِتھ؟ 18 لچھ؟ 18 لچھ چھُکھ وَنان نا؟ ہے، فیاض احمد آو مےٚ گرٕ، تٔمۍ کوٚر مےٚ۔ اچھا، بہٕ کَرٕ نا گۄڈٕ عبدالحمد چھُنہٕ بندوبست، ژٕ رُک، خبر دِیا کانٛہہ نہ دِیا۔ السلام علیکم۔ 18 لچھ اوس مےٚ ضروٗرت وٕنکیٚس ییٚمے دمہٕ۔ 18 لچھ ہیٚکہِ نہٕ دِتھٕے۔ ہے، کیٛاہ سا چھِ کٲڑۍ خراب؟ مےٚ دوٚپ، ژٕ چھُکھ منٛگان 18,000۔ ہے، 18 لچھ چھُ اوسمُت رقم۔ کیٛاہ سہلٕے 18 لچھ رۄپیہِ جمع کرُن؟ ژٕ چھُکھ بابرٕ گوٚمُت، ژٕ ما چھُکھ سُہ یَوٕ گوٚو تیٖر ژھانڈان؟ مےٚ وَدُن وۄنۍ، ہے، گۄڈٕ باسان کَتھ۔ وَدُن کیٛازِ ہیٚکھ ژٕ؟ ژےٚ کوٚر یا کٲنٛسہِ أکِس کینٛہہ؟ مےٚ ہسا چھُ 18 لچھ۔ 18 لچھ؟ 18 لچھن کیٛاہ چھُ مےٚ کرُن؟ پیٖر چھُس بہٕ نَیے وۄنۍ بنیومُت۔ پیٖر ہے، مےٚ ہسا چھُ 18 لچھ فیاض احمدس دِنۍ تیٖر۔ فیاض احمد کُس گوٚو؟ فیاض احمد کیٛاہ واتہِ؟ ییٚمہِ سۭتۍ مےٚ تیٖر ٲسۍ نا یَوٕ۔ تیٖر کٔمۍ سٕنٛدۍ چھی؟ فیاض احمد کُس چھِ؟ ہے، یِم مےٚ تیٖر یِم تیٖر نِیہِ ژےٚ، سُہ فیاض احمدنٕے نِیہِ تیٖر۔ ہے، افسوٗس، افسوٗس، فیاض احمدس پٮ۪ٹھ اوس مےٚ یُتھ بھروسٕے۔ سُہ اوس جان نفر۔ مےٚ باسان، فیاض احمد تیٖر ہسا ٲس تِم۔ فیاض احمدٕے تیٖر ٲسۍ۔ آیا، آیا، فیاض احمدس تیٖر۔ تیٚلہِ کیٛازِ ووٚنُتھ نہٕ گۄڈَے فیاض احمدٕنۍ تیٖر؟ مےٚ چھِ گۄناہ کٔرمٕتۍ، بہٕ چھُس پریشان۔ گۄناہ کیٛازِ کوٚرُتھ ژےٚ؟ ثواب آس کران۔ ہے، مےٚ گۄڈٕ بوز سا کَتھ۔ تیٖر۔ ہے، شہمت۔ تیٖر، تیٖر آیہِ ژےٚ اَتھٕ۔ ژٕ ما چھُکھ یہِ، ییٚمِس فیاض احمدن ٲسۍ تیٖر دِتمٕتۍ؟ آ، وۄنۍ آوُکھ ژٕ لٲنہِ پٮ۪ٹھ۔ لٲنہِ پٮ۪ٹھ کَتہِ آوُس بہٕ؟ بہٕ چھُس لٲنہِ ڈٔلِتھ۔ ہے، بہٕ آس نہ یَوٕ تہِ تۄہہِ نِش ووٚنمُت۔ بہٕ چھُس پیٖر، بہٕ چھُس نہٕ تیٖر کینٛہہ۔ مےٚ تیٖر کیٛاہ دِتنم؟ فیاض احمدن؟ سُہ کُس گوٚو؟ ییٚمہِ سۭتۍ ہسا تیٖر ٲسۍ پتہٕ۔ تیٖر ٲسۍ ژےٚ فیاض احمدٕنۍ نا؟ بہٕ چوپان ہے نا پتہٕ تِم تیٖر، ہے۔ اچھا، تو بہٕ چوپان، وۄنۍ آوُس بہٕ پوینٹس پٮ۪ٹھ، بہٕ چھُس سُہ یَوُک۔ ہے، سُے ہسا چھُس۔ اچھا، اچھا، واریاہ پریشان۔ ژےٚ لَبے سا پتہٕ تِم لَگیو تیٖر؟ 18 لچھ رۄپیہِ تِم ژھانڈان فیاض احمد تِمو تیٖرو بدلہٕ۔ اوہ، اچھا، وٕنیُک تام اوس 18 لچھ کران، ہاے افسوٗس۔ مطلب، ژٕ دِکھ مےٚ 18 لچھ، بہٕ دِمے ژےٚ 18 لچھ۔ ہسا دِمے 18 لچھ۔ ہے۔ ییٚتہِ نسا زٕ پونٛسہٕ مےٚ چندس۔ مگر ژےٚ چھے پتو۔ کیٛاہ؟ سُہ گُلہٕ چوپانٕے وُچھ مےٚ یَوٕ یپٲری میانہِ باغ، مےٚ دوٚپ تٔمِس وَنہٕ بہٕ یِم تیٖر۔ خۄدا چھُے۔ خۄدا گواہ چھُم۔ کَپٲرۍ اوس؟ سُہ اوس میانے باغ کِنۍ خبر یِہوٚے زٕ ترٛےٚ دۄہ گٔیَس بس، سُہ آسہِ لگ بگ ییٚتۍ وُنہِ۔ تۄہہِ ما چھو پَے سُہ وُنہِ آسہِ نہٕ گوٚمُت سُہ نَیہِ کینٛہہ۔ تۄہہِ ما چھو پَے سُہ کَتٮ۪تھ سَمکھِ مےٚ؟ سُہ کَتٮ۪تھ سَمکھی ژےٚ؟ یہِ چھُنہٕ مےٚ آیڈیا کینٛہہ سُہ کَتہِ سَمکھی ژےٚ، مگر مےٚ چھُ تٔمِس سۭتۍ مُلاقات کوٚرمُت تٔمۍ سٕنٛدِس بٲیِس سۭتۍ۔ اہن۔ کَتٮ۪ن، کَتٮ۪ن؟ ہے، ییٚتی ہسا یوٗر ایڈرَس ما چھُ باغسٕے منٛز یِوان تیٖر پَنٕنۍ رَچھنہِ۔ یور ما یی بیٚیہِ ساتہٕ کُنہِ ساتہٕ؟ آ، تو مےٚ چھے، تٔمِس کَرے مےٚ یَوٕ فون نا۔ مےٚ وَنیٛاو مےٚ ایڈرَس شاید۔ چھُنہٕ مےٚ یادٕے روزان یہِ کَتھ گام وَنیٛاو۔ ہے، وۄنۍ پیٚنا مگر یاد۔ تٔمۍ سُنٛد بوے، سُہ نہٕ پانہٕ کینٛہہ۔ تٔمۍ سُنٛد بوے، سُہ تہِ اوس نا ییٚتہِ یَپٲرۍ یِوان۔ آ، تو وۄنۍ پیوٚو مےٚ یاد۔ کَتٮ۪تھ چھُ؟ درٛۄبہٕ گام چھا پَتہ؟ اَوا، اَوا۔ سُہ ہۄتھ پٔتۍ کِنۍ چھُ۔ کیٛاہ چھِ یَتھ گامَس وَنان؟ وۄبزانَس۔ تو کیٛاہ وۄبزان؟ وۄبزانَے گوٚو ییٚتٮ۪س نزدیٖک لَگہِ۔ تیٚلہِ؟ درٛۄبہٕ گام گوٚو یوٗر، سُہ چھُ دوٗر واریاہ، درٛۄبہٕ گام، سُہ چھُ نَیہِ ہیوٚر۔ ہاو۔ لِہِنۍ دَجَن چھےٚ پَے؟ اَوا، اَوا۔ لِہِنۍ دَجَنَس سۭتۍ گوٚو درٛۄبہٕ گام۔ تی آس وَنان۔ آ، لِہِنۍ دَجَنَس۔ توٗرۍ چھُ ژےٚ گژھُن۔ تَتہِ یی مگر تٔمۍ سُنٛد بوے۔ سُہ آسی نہٕ، مےٚ باسان لگ بگ سُہ آسہِ ییٚتی یَپٲرۍ ییٚتھۍ علاقَس منٛز۔ ژٕ گژھ أمۍ سٕنٛدِس بٲیِس، سُے وَنہِ ژےٚ اَصلی ڈِٹیل۔ ٹھیٖک چھُ۔ نیر لَگَس ؤنِتھ۔ ٹھیٖک چھُ۔ او خیال گٔے آوُس ہے۔ لَگہِ تھکھا۔ تُہۍ چھِو زاوُ نفر سَمکھیو مےٚ تَتہِ، مےٚ چھےٚ پَے۔ دوٚپُن، تٔمۍ سٕنٛدِس بٲے سُنٛد ایڈرَس دِمہو بہٕ۔ آ۔ تہٕ سُہ چھُ بسان لِہِنۍ دَجنہِ، تٔمۍ سُنٛد مکان چھُ لِہِنۍ دَجنہِ۔ بیٚیہِ دوٚپُن، اگر نہٕ تَتہِ آسِوٕ، تیٚلہِ چھُ یِوان سُہ بۄدوار بۄدوار مےٚ نِش، تہٕ بہٕ تھاوَن سُہ ییٚتہِ رٔٹِتھ، تُہۍ ییٖزیو پَتہٕ یوٚتھٕے۔ تیٚلہِ صُبحن گژھو۔ صُبحن گژھو أسۍ سُلے تور لِہِنۍ دَجَن، أسۍ گژھو أمِس گرٕ، تٔمِس بٲیِس۔ چھا ٹھیٖک؟ ٹھیٖک چھُ۔ تُل، تُل، اَدٕ کیٛاہ۔ تُل، اَدٕ کیٛاہ۔